دوران اگر نماز اوس پران کانٛہہ، أتھۍ درمیان آو فون۔ گۄڈٕنیتھ تھاوٕ یِہوٚے، نماز ییٚلہِ أسۍ گژھو، فون گوٚژھ سُچ آف تھاوُن یا مکمل سایلنٹ موڈس پٮ۪ٹھ۔ زٕ آپشن، یا سُچ آف، وایبریشن تہِ نہٕ، سایلنٹ موڈ گوٚو بہتر۔ تِکیازِ وایبریشنس منٛز گژھِ نہٕ بیٚیِس ڈسٹرب کینٛہہ، مگر ژےٚ گژھِ پانس ڈسٹرب۔ ییٚلہِ ژٕ التحیات عبدہ و رسولہ یپٲرۍ گوٚو ڈوٗں ڈوٗں، ژےٚ کوٚت گوٚو ذہن؟ وایبریشن کُن۔ کوٚت گوٚو ذہن؟ اَسہِ نا باسے، ہے، یہِ کیٛاہ گوٚو، اَمہِ سۭتۍ کیٛاہ گوٚو؟ مگر یِہوٚے چھُ نٮ۪مازِ منٛز دوٚپ اللہ تعالیٰ ہن، "قد افلح، قد افلح المؤمنون۔" تِم مومن گٔے کامیاب، مسلمان گٔے کامیاب، "الذین هم فی صلاتهم خاشعون۔" یِم پننٮ۪ن نٮ۪مازن منٛز خشوع تہٕ خضوع چھِ تھاوان، یِم پننہِ نٮ۪ماز دِل ڈنجہِ تھٲیِتھ تھاوان چھِ، پتہٕ چھِ نٮ۪ماز پران۔ یِمن دِل نٮ۪مازِ منٛز آسہِ ڈنجہِ، ییٚلہِ أسۍ یپٲرۍ گوٚو خشوع خضوع آسہِ، خشوع خضوع چھا سمجھ یِوان؟ دِل ڈنجہِ آسُن۔ ییٚلہِ وۄنۍ یپٲرۍ یِمن گوٗں گوٗں گوٚو، گوٚو دِل کُکُن گوٚو؟ گوٚو بشارت چھے نہٕ أمِس۔ اس لیے چھُ وۄنۍ اگر الگٲفن کٲنٛسہِ گوٚو، لگ بگ چھِ وۄنۍ سٲری تھاوان الگٲفن چھُ گژھان۔ وۄنۍ اگر کٲنٛسہِ ییٚمِس گٔے بیل، اِمام صٲب چھُ أمِس، ہے، بوزنہٕ چھُنہٕ یِوان، یہِ چھُنہٕ کرُن لگس، کیازِ مےٚ چھِ پَے یہِ تھاوِ نہٕ جان بوٗچھ کر۔ یا بُزرگن چھُ سانٮ۪ن بِچارن، یِمن چھُنہٕ تگان سُہ سایلنٹ کرُن منٛزٕ کینٛہہ، الگٲفن گژھِ۔ اَسہِ پَزِ نہٕ جھڑکُن تہٕ بے عزتی کرٕنۍ۔ نرمی سان چھُ اَسہِ آمُت امر بالمعروف، یعنی رٕژرُک حُکم تہٕ بُرٲیو نِش رُکاوُن۔ روب تہٕ بے عزتی چھُنہٕ آمُت، محبت سان۔ حدیث شریف اوس، ٹایم چھُنہٕ یپٲرۍ کم۔ نبی تاجدار صلی اللہ علیہ وسلم سٕنٛدِس دورِ مبارکس منٛز مسجد نبوی شریف، فضیلت کۭژاہ چھس وۄنۍ ونہٕ نہٕ بہٕ وٕنکٮ۪ن کینٛہہ۔ أتھۍ درمیان آو اکھ دوٗر اکھ گامُک اکھ شخص، اکھ اعرٲبۍ، یُس زن نہٕ مسجد ہٕنٛدیو آدابو نِش وٲقف اوس۔ یہِ آو، أتھی بیوٗٹھ مسجد ہٕنٛدِ پٔتِم ٲس جاے یتھ ٲس، تیٚلہِ ٲس خام، ییٚتہِ اوس نہٕ فرش ورش آسان لٔگِتھ، سیٖمٹ آسن، قٲلیٖن آسن، ہُہ نہٕ۔ پٔتِم میٚژ ٲس، یہِ اوس مسجد یِتھَے کٔنۍ گٔنٛڈِتھ۔ یہِ گوٚو ہُکُنتھ، لوگُن أتھی پِشاب کرُن۔ کتٮ۪ن؟ مسجد أنٛدرٕ کنہِ۔ أسۍ تُلو کلے تھوٚد۔ صحابہ کرام ییٚلہِ وُچھ، تِم تہِ دوٚپ، "تہ، تہ، تہ، گوٚو کیٛاہ؟" اللہ کہِ نبی، رُکو، کٕہٕنۍ وَنہِ نہٕ أمِس کانٛہہ۔ أمِس دِیِو وۄنۍ پِشاب۔ منع کوٚرنکھ نہٕ۔ پتہٕ دوٚپنکھ، "تُہۍ چھِو آمٕتۍ دُنیاہَس منٛز آسٲنی پٲدٕ کرنہٕ خٲطرٕ، سہوٗلیت تہٕ نرمی دِیِو، سختی مہ کٔرِو کٲنٛسہِ۔" وۄنۍ گٔے أمِس غلطی، کوٚرُن، مگر یہِ چھُ وۄنۍ سمجھاوُن۔ پتہٕ ییٚلہِ تٔمۍ فارغ وۄنۍ اصل گوٚو، کیازِ کہِ منٛزس پِشاب بنٛد کرُن، یہِ تہِ چھُ ہٮ۪کان امہِ سۭتۍ کانٛہہ دود کمرس کٔرِتھ تہِ، یہِ چھُ مُضِر آسان۔ اس لیے اللہ کے نبی نے کہا، أمِس مہ کٔرِو وۄنۍ منع۔ پتہٕ ییٚلہِ آو سمجھونس، دوٚپنس، یۄس یہِ مسجد چھےٚ نا، یہِ چھِ خۄداے سٕنٛز عبادت خٲطرٕ آمٕژ بناونہٕ۔ ییٚتہِ چھِ خۄداے سٕنٛز عبادت کرٕنۍ، ذِکر کرٕنۍ۔ ییٚتہِ چھُنہٕ پِشاب کرُن آسان۔ غلطی حظ گٔے، دُبارٕ نہ حظ کرٕ۔ اگر وۄنۍ گٔے ییٚمِس بیٚیہِ، یہِ چھُ محبت سان سمجھاوُن، ہتا حظ، یہِ حظ چھُ مسجد، اتھ منٛز گٔژھ نہٕ رِنٛگ ٹون گژھُن۔ تہٕ خیر، تۄہہِ آوا کتھ میٲنۍ سمجھ وۄنۍ؟ یہِ چھُ گۄڈٕنیتھ اَسہِ، کیازِ اَسہِ چھُ زیادٕ سامنہٕ پٮ۪وان یِمن ضروٗرت، تۄہہِ چھُ کمٕے پہم پٮ۪وان، تہٕ اگر کُنہِ ساتہٕ گوٚو، تَمہِ ساتہٕ چھُنہٕ کنٹرول۔ تہٕ دوٚیِم چیٖز چھُ، اگر وۄنۍ بیل گٔے، یہِ کِتھ کٔنۍ کرو بنٛد؟ اتھ چھِ زٕ آپشن۔ اکھ آپشن چھُ، یِم زن سٲنۍ موبایل چھِ کی پیڈ وٲلۍ، یا آسہِ سُہ سایڈس، کی پیڈ چھُنہٕ آسان کینٛہہ، تتھ چھِ آسان سایڈس تِم بٹن زٕ بڑٮ۪ن موبایلن۔ چندس منٛز تھاونس وِزی، مےٚ اگر یہِ کہِ فون یی وٕنۍ، بہٕ تھاوٕ چندس منٛزٕے، یتھ ترٛاوٕ بہٕ یِتھ کٔنۍ تھپھ سایڈن، اپٲری گژھِ سایلنٹ۔ کیٛاہ گژھِ؟ کِتھ کٔنۍ چھُ گژھِ؟ نٮ۪بر کڑنہٕ بغٲرٕے گژھِ یہِ کہِ ییٚلہِ أسۍ یہِ کہِ یِمن چھِ بٹن دِوان، یِم بٹن یِتھ کٔنۍ، یہِ چھُ گژھان سایلنٹ پانے۔ یِتھے کٔنۍ چھُ چندس منٛز اتھٕ ترٛاوُن، بٹن دِتھ، یہِ چھُ أتھی سایلنٹ کرُن۔ تۄہہِ تہِ چھُ، نٮ۪بر چھُنہٕ کڑُن۔ وۄنۍ اگر نہٕ توٚگُے ژےٚ یِتھ کٔنۍ سایلنٹ کرُن یہِ کینٛہہ، تیٚلہِ چھُ فوراً وارٕ وارٕ یہِ نٮ۪بر کڑُن یِتھ کٔنۍ، أتھی تھاوُن بنٛد۔ زیادٕ ٹایم چھُنہٕ لاگُن، نٮ۪ماز پھٕٹہِ نہٕ۔ ٹھیٖک چھا؟ اگر وۄنۍ أمۍ زیادٕ، مثال کے طور پر، کوٚر پرابلم، ژےٚ چھُنہٕ تگان سایلنٹ بنٛد کرُن، تیٚلہِ چھُ ساری مسجد منٛز مچو ہلہٕ، سارنٕے ہُنٛد توجہ گوٚو اُکنُے، امامس تہِ ہیٚتِن پٲرۍ زان ڈالٕنۍ۔ میں کہتا ہوں، أمِس انسانس پزِ نٮ۪ماز پنٕنۍ پھٕٹراوٕنۍ تہٕ موبایل سُچ بنٛد کرُن، سُچ آف کرُن، کیازِ أمۍ سٕنٛدِ أکۍ سٕنٛدِ نٮ۪مازِ سۭتۍ گوٚو پوٗرٕ مسجد خلل۔ اس لیے ییٚلہِ نہٕ ژےٚ توٚگُے وۄنۍ یہِ سایلنٹ کرُن، بیٚیہِ تہٕ بیٚیہِ، بیٚیہِ تہٕ بیٚیہِ بیل، بیٚیہِ تہٕ تھپھٕے نہٕ تُلان، سوٗرٕ مسجد گٔے اُکنُے، تیٚلہِ چھُ سیوٚد حظ تَمہِ ساتہٕ نٮ۪ماز پھٕٹراوٕنۍ تہٕ سُچ آف کرُن، نَیہِ سَرٕ لاگٕنۍ پانَس نٮ۪ماز۔ اگر نہٕ ژےٚ توٚگُے یِتھ کٔنۍ ژھۄپہٕ کٔرِتھٕے یہِ سُہ سایلنٹ، أڑۍ چھِ کران اصلی مسلہٕ، أڑۍ چھِ کوٚڑکھا ناو پوٚرُکھ۔ یہِ مۄکلے نٮ۪مازٕے۔ یہِ پھٕٹ أمِس۔ ییٚمۍ موبایل سُچ بنٛد کرنس منٛز عملِ قلیل کثیر کوٚر، کثیر، یعنی واریاہ ٹایم لوٚگمُت، تیوٗتاہ لگوون کہِ بیٛاکھس باسہِ، اما یہِ چھےٚ نٮ۪ماز پران کِنہٕ یہِ چھُ گِنٛدان؟ تٔمِس باسیو، یہِ چھُنہٕ نٮ۪ماز پران، یہِ چھُ گِنٛدان موبایلَس سۭتۍ گِنٛدان، تیٚلہِ چھُ تٔمِس نٮ۪ماز پھٕٹمٕژ۔ تۄہہِ آوا سمجھ؟ گوٚو جلدی چھُ بنٛد کرُن فوراً، عملِ قلیل، مختصر جلدی بٹن دبٲیِتھ بنٛد کرُن۔ کُس چھُ، کیٛاہ چھُ، سُچ آف دیُن، پتہٕ ہۄتھ بٹنس، پتہٕ یتھ بٹنس۔ اگر ژےٚ یوٗتاہ ٹایم لوٚگ تہٕ نٮ۪ماز حظ پھُٹ۔ سمجھ آو؟ اتھ منٛز ما بیٚیہِ کٲنٛسہِ اشکال؟